اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یُس راتھ اَسہِ سبق پوٚر، سُہ اوس سبق نمبر 6 کِتابہِ ہُنٛد۔ عنوان چھُ جاناوار وٕچھِتھ، اور تَمِکۍ شےٚ لفظ چھِ بورڈَس پٮ۪ٹھ لیکھمٕتۍ آز بیٚیہِ۔ اَتھ پٔرۍ أسۍ گۄڈٕنِکۍ زٕ بند، وۄنۍ چھِ اَتھ ٲخری بیٚیہِ زٕ بند آز، یِتھ پٲٹھۍ گژھِ لیسن کلیئر، سُہ پَرو أسۍ بیٚیہِ آز۔ یعنی بچہِ یِم ہسا چھِ، ییٚلہِ یِم جاناوار وٕچھِ، تِم چھِ تَمبلان۔ تہٕ تَمِکۍ زٕ بند پٔرۍ اَسہِ۔ مزیٖد پَرو آز بیٚیہِ أسۍ وٕنکٮ۪ن۔ بہٕ پَرٕ، تُہۍ بوٗزِو اور پَتہٕ تھٲیِو یاد۔ چھُم دۄہَس بس کھیوٚن تہٕ چیوٚن، یی گوٚوا ٲخٕر لَسُن، بے خبر راتَس شۄنٛگُن، وہے مےٚ تہِ پکھ آسہٕ ہن، کۄچھِ رَٹہٕ ہن آفتاب، بۄچھِ ۂتۍ چھَم لولہٕ خواب، تارکَن کَرٕ ہا حِساب، وہے مےٚ تہِ پکھ آسہٕ ہن۔ بچہِ چھُ پَنُن اظہار یِتھ کٔنۍ کران کہِ اگر ہسا مےٚ پکھ آسہٕ ہن، بہٕ تہِ ہسا وٕچھِ ہا یہِ سورُے شِنیا یُس اللہ تعالیٰ ہن پٲدٕ یہِ آسمان زٔمیٖن کوٚر، اَتھ ہسا کَرٕ ہا بہٕ سٲر۔ اَتَتھ چھُ یَتھ دوٚیمِس بندَس منٛز یی وَنان، چھُم دۄہَس بس کھیوٚن تہٕ چیوٚن، بس چھُس کھیوٚن تہٕ چیوٚن چھُ میون زندگی، یی گوٚوا ٲخٕر لَسُن، یِہوٚے گوٚوا زندگی، یہِ چھُنہٕ زندگی ہُنٛد لَسُن بَسُن، یہِ چھُ صرف کھیوٚن تہٕ چیوٚنُے یوت۔ بے خبر راتَس شۄنٛگُن، چوٗنٛکہِ بہٕ چھُس بے خبر، بہٕ تہِ ہسا وٕچھِ ہا شِنیاہَس منٛز کیٛاہ چھُ، اگر زَن اللہ تعالیٰ ہن یہِ آسمان پٲدٕ کوٚر، اگر مےٚ پَر آسہٕ ہن، تہٕ بہٕ چھُس راتَس بے خبر، مےٚ چھَنہٕ کُنِچ پَتہٕے، بہٕ چھُس راتَس آسان شۄنٛگِتھ، بہٕ چھُس راتَس آسان آرام کٔرِتھ، وہے مےٚ تہِ پَکھ آسہٕ ہن، اگر ہسا مےٚ پَکھ آسہٕ ہن۔ پَتہٕ دوٚیمِس بندَس منٛز وَنان، کۄچھِ رَٹہٕ ہن آفتاب، بۄچھِ ۂتۍ چھَم لولہٕ خواب۔ بہٕ ہسا رَٹہٕ ہن کھۄنہِ منٛز آفتاب۔ یعنی حالانکہِ سُہ چھُ نامُمکِن زِ یہِ اَکھ آفتاب کھۄنہِ منٛز رٔٹِتھ، مگر یہِ چھُ أمِس شوق اَکھ وَنناوان۔ یہِ چھُ أمِس ہِمت، حوصلہٕ وَنان، بہٕ ہسا ہٮ۪کہٕ ہن کھۄنہِ منٛز آفتاب تہِ رٔٹِتھ، اگر ہسا مےٚ پَر آسہٕ ہن۔ بۄچھِ ۂتۍ چھَم لولہٕ خواب۔ مےٚ ہسا چھِ بۄچھِ لٔجمٕژ، بہٕ ہسا چھُس یَژھان، مےٚ ہسا چھِ یَژھ تہٕ پَژھ ہسا چھِ مےٚ اگر لولہٕ خواب، مےٚ ہسا اوس یہِ لولہٕ خواب، یہِ ہسا روٗد مےٚ أنٛدرَے یہِ خواب۔ تَمہِ پَتہٕ ہسا اگر مےٚ پَر آسہٕ ہن، تارکَن کَرٕ ہا حِساب۔ بہٕ ہسا کَرٕ ہا تارک تہِ گٔنٛزراوہَکھ بہٕ، یِم اللہ تعالیٰ ہَن پٲدٕ کٔرۍ آسمانَس پٮ۪ٹھ، وہے مےٚ تہِ پَکھ آسہٕ ہن، اگر ہسا مےٚ پَکھ آسہٕ ہن۔ یِتھ پٲٹھۍ کوٚر یہِ اَسہِ یہِ سبق آز مُکمل۔ اِنشاء اللہ برٛونٛہہ کُن لیکھو أسۍ اَتھ سوال۔ تہٕ شُکریہ۔